نبی علیہ الصلوۃ والسلام فرمووُکھ، ییٚلہِ یہِ دُنیاوی طور پننِس مُسلمان بٲیِس پردٕ پوشی چھُ کران، رۄب کرٮ۪س پگاہ قیامت کہِ دۄہ أمۍ سٕنٛدٮ۪ن عٲبن پردٕ پوشی۔ بسم اللہ الرحمن الرحیم۔ ویڈیو وٕچھنہٕ برونٛہہ چھِ گُزٲرِش، چینل کٔرۍزیو سبسکرایب، بیل آیکنس پٮ۪ٹھ پریس، تاکہِ تۄہہِ یِیو نَیہِ ویڈیوٕچ نوٹیفکیشن ساروی برونٛہہ۔ باقٕے شُکریہ۔ چلو کرو ویڈیو۔ مقصد اسلامس منٛز دٲخل یُس گوٚو، أمِس مُسلمان ونو۔ مُسلمان کس حظ ونو؟ مُسلمان ونو یُس دیٖنِ محمد صلی اللہ علیہ وسلمس پٮ۪ٹھ پکن وول آسہِ۔ تٔمۍ سۭتۍ کیٛاہ ونو؟ اگر آج دیکھا جائے، اگر از وٕچھو، از چھُ مُسلمان صرف ناوُک مُسلمان روٗدمُت۔ خبر تۄہہِ چھا اتھ کتھِ سۭتۍ اتفاق؟ نام کا مسلمان بس۔ یہِ چھُنہٕ أمِس پَیی کہِ مےٚ کم حقوٗق چھِ پننٮ۪ن ہمساین ہٕنٛدۍ، مےٚ کم حقوٗق چھِ پننِس مُسلمان بٲے سٕنٛدۍ۔ اَمہِ موٗجوٗب چھُ گۄڈٕنٮ۪تھ ضروٗری زانُن أکِس مُسلمانس قطع رحمی۔ اَمہِ خٲطرٕ چھُ گۄڈٕنٮ۪تھ زانُن کہِ مےٚ کِتھ پٲٹھۍ چھُ پننِس مُسلمان بٲیِس سۭتۍ پیش۔ تۄہہِ تٔر حظ کتھ سمجھ؟ نبی علیہ الصلوۃ والسلامو فرموو، شخص اکھ آو، عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنِو نہ حظ، یا رسول اللہ صلی اللہ علیہ وسلم، کُس مُسلمان چھُ افضل؟ شاباش، کُس مُسلمان چھُ؟ نبی علیہ الصلوۃ والسلامو فرمووُکھ، المسلم من سلم المسلمون۔ مُسلمان چھُ سُے افضل، من سلم المسلمون من لسانه ويده۔ سُے چھُ بہتریٖن مُسلمان، سُے چھُ افضل مُسلمان، ییٚمہِ سٕنٛدِ زُبانہِ سۭتۍ بیٛاکھ مُسلمان محفوٗظ روزِ۔ من لسانه، زُبانہِ سۭتۍ، ويده، بیٚیہِ اَتھٕ سۭتۍ۔ یعنی ییٚمہِ سٕنٛدِ زُبانہِ سۭتۍ، بیٚیہِ ییٚمہِ سٕنٛدِ اَتھٕ سۭتۍ بیٛاکھ مُسلمان محفوٗظ روزِ۔ یعنی یہِ وَنہِ نہٕ تِژھ کَتھا کینٛہہ أمِس پننِس مُسلمان بٲیِس، ییٚمہِ سۭتۍ ییٚمِس تکلیٖف۔ تۄہہِ چھا توجہ مےٚ کُن؟ اسلام کیٛاہ ہیٚچھناوان؟ چھُنہٕ حظ امن ہیٚچھناوان، سلامتی ہیٚچھناوان، ماے تہٕ محبت ہیٚچھناوان اسلام؟ وۄنۍ فرماوان، دوٚپُن، أمۍ سٕنٛدِ زُبانہِ سۭتۍ تہٕ اَتھٕ سۭتۍ بیٛاکھ مُسلمان کیٛاہ روزِ؟ یعنی أمِس گٔژھ زُبان تہِ، یہِ گوٚژھ تِژھٕے تَمے انداز یہِ زُبان استعمال کَرُن، ییٚمہِ سۭتۍ بیٚیِس مُسلمان بٲیِس کیٛاہ واتہِ؟ فٲیدٕ، خوشی میلہِ، نہ کہِ یہِ گوٚژھ اَتھ برعکس کَرُن۔ یہِ گوٚژھ تِژھ کَتھ وَنٕنۍ، ییٚمہِ خٲطرٕ یہِ بِچارٕ جام ژَٹنہٕ خٲطرٕ تیار گژھِ۔ یہِ گوٚژھ نہٕ یِژھ کَتھا وَنُن، کیٛازِ أمۍ سٕنٛدِ زُبانہِ سۭتۍ گوٚژھ بیٛاکھ مُسلمان کیٛاہ روزُن؟ سُے چھُ مُسلمان افضل۔ یُتُے یوت نہٕ کینٛہہ، میٛانیو عزیٖزو، میٛانیو جوانو، کائناتُک حبیٖب صلی اللہ علیہ وسلم فرماوان، اکھ مُسلمان چھُ بیٚیِس مُسلمانس بوے۔ شاباش۔ اکھ مُسلمان چھُ، تۄہہِ چھا حظ توجہ مےٚ کُن؟ اکھ مُسلمان چھُ بیٚیِس مُسلمانس بوے۔ یہِ بوے چھُنہٕ أمِس نہ ظُلُم کران، نہ چھُس بے یارو مددگار ترٛاوان۔ کتھ آیا سمجھ؟ نہ چھُ پننِس مُسلمان بٲیِس یہِ ظُلُم کران، نہ چھُس بے یارو مددگار ترٛاوان۔ یعنی ییٚمہِ ساتن یہِ پننِس مُسلمان بٲیِس چھُ تکلیٖف وٕچھان، ییٚمہِ ساتن یہِ مُسلمان بٲیِس کُنہِ مُصیٖبتس منٛز چھُ وٕچھان، یہِ چھُنہٕ یہِ ونان کینٛہہ، یہِ چھُ أمِس تکلیٖف، مےٚ کیٛاہ اَتھ سۭتۍ، بلکہِ أمِس چھِ یہِ درد زن تہِ چھُ أمِس یہِ تکلیٖف زن تہِ چھُس پانسٕے آسان۔ یِہوٚے یُس مُسلمان چھُ، یہِ چھُنہ بوے، نہ چھُ أمِس ظُلُم کران، نہ چھُس بے یارو مددگار ترٛاوان۔ فرموو کائناتٕکۍ حبیٖب صلی اللہ علیہ وسلمو، فرمووُکھ، ییٚمۍ دُنیاہَس منٛز کٲنٛسہِ مُسلمان بٲیِس مدد کوٚر، ؤنِو سبحان اللہ۔ ییٚمۍ دُنیاہَس منٛز کٲنٛسہِ مُسلمان بٲیِس مدد کوٚر، رۄب چھُ تٔمِس پننٮ۪ن کامٮ۪ن منٛز پانے مدد کران۔ یُتُے یوت نہٕ کینٛہہ، میانیو عزیٖزو، میانیو جوانو، أتھۍ حدیث مبارکس منٛز فرماوان کائناتُک حبیب صلی اللہ علیہ وسلم، یُس شخص دُنیٲوی طور کٲنٛسہِ مُسلمانس پردٕ پوشی چھُ کران، کانٛہہ عٲب چھُ وٕچھان، پتہٕ چھُس کران، تۄہہِ چھا توجہ مےٚ کُن؟ پننِس مُسلمان بٲیِس چھُ نۄقُص وٕچھان، اتھ چھُس نبی علیہ الصلوۃ والسلام فرمو، فرمووُکھ، ییٚلہِ یہِ دُنیاوی طور پننِس مُسلمان بٲیِس پردٕ پوشی چھُ کران، رۄب کرٮ۪س پگاہ قیامت کہِ دۄہ أمۍ سٕنٛدٮ۪ن عٲبن پردٕ پوشی۔ اگر دُنیاہس منٛز أمۍ مُسلمان بٲیِس پردٕ پوشی کٔرمٕژ ٲس، دُنیاہس منٛز أمۍ سٕنٛدٮ۪ن عٲبن پردٕ کوٚرمُت اوسُن، أمۍ سٕنٛدٮ۪ن نۄقصن پردٕ کوٚرمُت اوسُن، خدا کی قسم، نبی علیہ الصلوۃ والسلام فرماوان، دوٚپُن، ٲخرتس منٛز کرٮ۪س رۄبِ کائنات أمۍ سٕنٛدٮ۪ن عٲبن ستر۔ وۄنۍ گژھِ مُسلمانس درد آسُن۔ یہِ چھُ دردُک رِشتہٕ۔ ییٚمِس مُسلمانس نہٕ أکۍ سٕنٛز مُسلمان ہٕنٛز درد ٲس، صرف نام کا مسلمان ہے۔ ییٚمِس مُسلمانس نہٕ بیٚیِس مُسلمان سٕنٛز، اتھ برعکس اگر أمۍ حسد کوٚر، ییٚلہِ أزکِس معاشرس کُن، پننٮ۪ن پانن کُن نظر ترٛاوو، امہِ دردٕ بجایہِ چھُ اَسہِ حسد۔ چھِ حظ؟ ہمسایس چھُنہٕ ہمسایہِ سُنٛد ذرو۔ تۄہہِ چھا توجہ مےٚ کُن؟ بٲیِس چھُنہٕ بٲے سُنٛد ذرو۔ وجہ کیٛاہ؟ دلیل چھےٚ کیٛاہ؟ دلیل چھےٚ یِہوٚے، یُس تعلیٖم ٲس کائنات کِس حبیٖب صلی اللہ علیہ وسلم سٕنٛز، سۄ مٔشرٲو۔ اَسہِ تھٲو نہٕ سۄ تعلیٖم یاد۔ یُس یہِ دردُک رِشتہٕ اوس، مُسلمٲنی ہُنٛد رِشتہٕ، مُسلمان وَنو تٔمۍ سٕے، ییٚمِس مُسلمان بٲیِس سۭتۍ کیٛاہ آسہِ؟ درد آسہِ۔ اگر یہِ درد ختم گٔے، صرف وہ نام کا مسلمان رہا۔ نبی علیہ الصلوۃ والسلام فرمو، مومنہٕ سٕنٛز مثال چھےٚ تِتھَے پٲٹھۍ اکھ أکِس پٮ۪ٹھ شفقت کرنس منٛز۔ تۄہہِ چھا توجہ مےٚ کُن؟ تھدِ ؤنِو حظ تیٚلہِ سبحان اللہ۔ مومنہٕ سٕنٛز مثال چھےٚ تِتھَے پٲٹھۍ اکھ أکِس پٮ۪ٹھ شفقت کرنس منٛز، اکھ أکِس سۭتۍ محبت ورتاونس منٛز، اکھ أکِس سۭتۍ دوستی کرنس منٛز۔ مومنہٕ سٕنٛز مثال چھےٚ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ اَکہِ جسمٕچ مثال۔ مےٚ دوٚپمَس، میانہِ نبی، مےٚ گٔے عقل حیران، مےٚ فرماوکھ نا وجہ کیٛاہ، دلیل چھےٚ کیٛاہ؟ کتہِ مثال مومنہٕ سٕنٛز، کتہِ جسمٕچ مثال، اتھ کیٛاہ تعلقہ پانہٕ ؤنۍ؟ دوٚپُن، أمِس مُسلمانس گٔژھ یِہوٚے مثال فکرِ ترٕنۍ، أمِس گوٚژھ یِہوٚے محبت پانہٕ ؤنۍ روزُن، یُس جسمس چھُ یِمن تانن پانہٕ ؤنۍ چھُ۔ مےٚ دوٚپمَس، میانہِ نبی، سُہ کِتھ پٲٹھۍ ترِ فکرِ؟ فرماوان، نادان، سن لو۔ دوٚپُن، ییٚلہِ کُنہِ تانس تکلیف چھُ آسان، ؤنِو حظ سبحان اللہ۔ ییٚلہِ کُنہِ تانس تکلیف چھُ آسان، کانٛہہ تان چھُ زخمی گوٚمُت آسان، دوٚپُن، بیٛاکھ تان نہ چھُ یہِ ژھانٛڈان کینٛہہ، ہو ییٚمِس اونٛگجہِ لوٚگ تہٕ مےٚ کیٛاہ سۭتۍ چھَس؟ اچھا، توجہ مےٚ کُن۔ مانو اگر یَتھ اونٛگجہِ زخم لوٚگ، شاباش، اگر یَتھ لوٚگ، یہِ اونٛگج چھَنہٕ وَنان کہِ ییٚمِس لوٚگ زخم تہٕ مےٚ کیٛاہ اَتھ سۭتۍ، کِنہٕ چھےٚ وَنان؟ بلکہِ یِم سارے اونٛگجہِ چھِ اَتھ منٛز شریٖک۔ یہِ کیٛاہ؟ یہِ چھُنہٕ وَنان یہِ چھےٚ دٔچھنہِ اَتھٕچ اونٛگج تہٕ مےٚ کیٛاہ اَتھ سۭتۍ، کِنہٕ وَنان چھِ؟ تۄہہِ چھا توجہ مےٚ کُن؟ یُس تہِ تان، یُس تہِ اعضا چھُ اِنسانَس، پرٛٮ۪تھ کانٛہہ اعضا چھُ أمۍ سٕنٛزِ دردِ منٛز کیٛاہ گژھان؟ کیٛاہ چھُو تُہۍ بیدار؟ اگر یتھ اونٛگجہِ تکلیف چھُ، ہر کانٛہہ تان چھُ اتھ سۭتۍ شریٖک گژھان۔ دوٚپُن، یہِ چھَنہٕ أمِس دگ کینٛہہ، بلکہِ یہِ چھِ اَسے دگ۔ چھِ حظ؟ دوٚپُن، یِہوٚے درد گژھِ مُسلمانس آسٕنۍ۔ ہاے ہاے، یِہوٚے درد گژھِ کس آسٕنۍ؟ أمِس تہِ گوٚژھ یِہوٚے تعلق آسُن، یِہوٚے محبت أمِس مُسلمانس سۭتۍ آسُن۔ أمِس گوٚژھ نہٕ اَمہِ ساتہٕ یہِ وَنُن کینٛہہ، اگر یہِ تکلیٖفس منٛز چھُ تہٕ بس ٲسِن۔ أمِس گٔژھ سۄ درد آسٕنۍ، یِتھ پٲٹھۍ جسمس پانہٕ ؤنۍ، تانن پانہٕ ؤنۍ ماے تہٕ محبت چھُ۔ اکھ چھُنہٕ وَنان کینٛہہ، أمِس چھُ تکلیٖف تہٕ مےٚ کیٛاہ۔ نہ، نہ، یہِ گوٚژھ دَپُن، ہُمِس چھُ تکلیٖف، زَن تہِ چھُ مے تکلیٖف۔ یہِ گٔژھ أمِس پانہٕ ؤنۍ کیٛاہ آسُن؟ مُسلمانن پانہٕ ؤنۍ کیٛاہ آسُن؟ تھدِ تھدِ ماے تہٕ پٔرِو صلی اللہ علیک یا۔